ماز چھُ سانہِ صحت خٲطرٕ ضروٗری تہِ تہٕ اَصٕل تہِ اَگر أسۍ صحیح طٔریٖقہٕ کھٮ۪مو. اَتھ رِلیٹِڈ وَنہٕ بہٕ ٲٹھ ٹِپٕس. نمبر اکھ، أکِس اِنسانَس پَزِ ہفتَس منٛز کَم از کَم 2 لَٹہِ ماز ضروٗری کھیوٚن. 1 لَٹہِ چھُ 90 گرام کھیوٚن. ماز چھُ پروٹیٖن ہُنٛد اکھ اَہم سورٕس. 100 گرامَس مازَس منٛز چھِ تقریٖباً 5 گرام پروٹیٖنَس آسان. پروٹیٖن سۭتۍ چھِ سٲنۍ مَسلٕز بَنان، سٲنۍ باڈی بَنان تہٕ سانہِ باڈی ہُنٛد کٲم کار صحیح پٲٹھۍ پَکان. مازَس منٛز چھُ ہیٖم آیرَن آسان ییٚمہِ سۭتۍ اِنسانَس خوٗن ہُران چھُ. مازَس منٛز چھُ وایٹَمِن B12 اَصٕل کانٹِٹی منٛز آسان. وایٹَمِن B12 چھُ خوٗن بَناونہٕ خٲطرٕ تہٕ دٮ۪ماغ ڈیولَپ کَرنہٕ خٲطرٕ ضروٗری. مازَس منٛز چھِ اٮ۪نَرجی واریاہ آسان. 100 گرام مازَس منٛز چھِ 250 کِلو کیلوریٖز اٮ۪نَرجی آسان. مازَس منٛز چھُ چرٕب تہِ آسان یُس نہٕ صحت خٲطرٕ ٹھیٖک چھُ کیٚنٛہہ. مازَس منٛز چھِنہٕ فایبٲرٕس تہٕ کاربوہایڈریٹٕس آسان کیٚنٛہہ. اَمہِ موٗجوٗب پَزِ ماز بَتَس سۭتۍ یا ژۄچہِ سۭتۍ کھیوٚن. اَمہِ علاوٕ پَزِ مازَس سۭتۍ سَبزی تہٕ سَلاد تہِ ضروٗری کھیوٚن. مازَس چھِ وَنان انگریٖزی پٲٹھۍ ریڈ میٖٹ تہٕ کۄکرَن چھِ وَنان انگریٖزی پٲٹھۍ وایِٹ میٖٹ. ریڈ میٖٹَس منٛز چھُ ساروی کھۄتہٕ زیادٕ آیرَن آسان. اَمہِ موٗجوٗب چھُ ریڈ میٖٹ یِوان واریاہ اَصٕل سورٕس آف آیرَن ماننہٕ ییٚمہِ ذٔریعہٕ اِنسانَس خوٗن چھُ ہُران. نمبر 2، ماز چھُنہٕ ڈیلی کھیوٚن کیٚنٛہہ کیونکہِ مازَس تہِ چھِ کیٚنٛہہ سایڈ اِفیکٹ. میکزِمم چھُ ہفتَس منٛز 4 پھیٖر ماز کھیوٚن. اگر اِنسان ماز ڈیلی کھیٚیہِ اِنسانَس چھُ وَزن زیادٕ گژھان، اِنسانَس چھُ یڈ نیران، اِنسانَس چھُ اوبیسِٹی گژھان، اِنسانَس ہیٚکہِ بٕلَڈ پریشر تہٕ کولیسٹرال تہِ زیادٕ گٔژھِتھ. یِمو سۭتۍ اَلٹِمیٹلی اِنسانَس ہارٹ اَٹیک ہیٚکہِ گٔژھِتھ یا کَلَس منٛز ہیٚکہِ رَگ پھٔٹِتھ یا ہارٹ ہیٚکہِ کَمزور گٔژھِتھ. اگر اِنسان زیادٕ پروٹیٖن کھیٚیہِ، علاوٕ پروٹیٖن چھِ یِوان فیٹسَس منٛز کَنوٲٹ کَرنہٕ. ماز زیادٕ کھٮ۪نہٕ سۭتۍ ہٮ۪کَن اِنسانَس بَکوَچَن منٛز کَنہِ تہِ بٔنِتھ. ماز سۭتۍ چھِ بَکوَچَن پٮ۪ٹھ زیادٕ لوڈ پٮ۪وان. اگر کٲنٛسہِ کِڈنی پرٛابلِم آسہِ تَتھ پَزِ نہٕ زیادٕ ماز کھیوٚن کیٚنٛہہ. ماز سۭتۍ چھِ ڈایبِٹیٖز یا شُگر بٮ۪مٲرۍ گژھنُک تہِ خطرٕ. اَمہِ مٔزیٖد چھِ زیادٕ ماز کھٮ۪نہٕ سۭتۍ میٹابولِک سِنڈروم گژھنُک تہِ خطرٕ. مازَس منٛز چھُ چرٕب آسان یُس سیچُریٹِڈ فیٹ چھُ آسان. یہِ چرٕب چھُ خوٗنَس منٛز جمع گژھان. اَلٹِمیٹلی ہیٚکہِ ییٚمہِ چربہٕ سۭتۍ تہِ ہارٹ اَٹیک گٔژھِتھ یا باقٕے میٹابالِک پرٛابلِمٕز گٔژھِتھ. اَسہِ پَزِ بیلَنسٕڈ ڈایٹ کھیٚنۍ. اَسہِ پَزِ ہَفتَس منٛز 2 پھیٖر ماز کھیوٚن، 2 لَٹہِ کۄکَر کھیٚنۍ، 2 لَٹہِ گاڈٕ کھیٚنۍ، 1 لَٹہِ ژامَن کھیٚنۍ تہٕ کَم اَز کَم 7 ڈنٛگ دال کھیٚنۍ. دال پَزِ اِنسانَس ڈیلی کھیوٚن تہٕ ماز پَزِ مٔنٛزۍ مٔنٛزی کھیوٚن. نمبر 3، ماز پَزِ صحیح طٔریٖقہٕ رَنُن. ماز پَزِ نہٕ زیادٕ فرٛاے کَرُن کیٚنٛہہ. تِلہٕ کَڑایہِ منٛز گژھِ نہٕ ماز زٕہٕنۍ رَنُن کیونکہِ اگر اِنسان تِلہٕ کَڑایہِ منٛز ماز رَنہِ اَتھ منٛز چھُ کینسر کَرن وٲلۍ ہیٹیوروسایکلِک اماینٕز ہیٚکان بٔنِتھ. ماز پَزِ خٲلی 5 مِنٹن کمی سۭتۍ تیٖلَس منٛز فرٛاے کَرُن تہٕ اَتھ پَزِ کھلن کھلن جٲری تھاوٕنۍ، یَتھ زَن پین فرٛایِنٛگ یا سٹایر فرٛایِنٛگ چھِ وَنان. ماز پَزِ نہٕ بٔزِتھ تہِ زیادٕ کھیوٚن کیٚنٛہہ یا ماز پَزِ نہٕ تُج بَنٲیِتھ تہِ زیادٕ کھیوٚن کیٚنٛہہ. بٔزنَس دوران یا تُج بَناونَس دوران چھِ مازَس منٛز زہریٖلی نایٹرایٹٕس تہٕ پولی سایکلِک ہایڈرو کاربنٕز بَنان یِمو سۭتۍ اِنسانَس کینسر گژھنُک خطرٕ چھُ. اگر اِنسان ماز بٔزۍ بٔزۍ زالہِ اَتھ منٛز چھِ کیٚنٛہہ زہریٖلی ایڈوانسٕڈ پروڈکٹٕس آف گلایکوزیشن بَنان یِمو سۭتۍ اِنسانَس کِڈنی کَمزور چھِ گژھان، ہارٹ کَمزور چھُ گژھان یا ژَم چھِ جلدی بَڑان. یِم زہریٖلی پروڈکٹ چھِ چربَس منٛز زیادٕ بَنان یِتھ پٲٹھۍ یہِ چرٕب سیٖکھن پٮ۪ٹھ چھُ پیٚوان یا یِتھ پٲٹھۍ یہِ چرٕب ژِنٮ۪ن سۭتۍ چھِ لڑان. اَمہِ موٗجوٗب پَزِ چرٕب بٔزمٕتِس مازَس ضروٗری صاف کَرُن. رَننہٕ برونٛہہ تہِ پَزِ چرٕب ضروٗری ترٲیِتھ ژھٕنُن. اَمہِ علاوٕ پَزِ نہٕ دۄدبوٚد ماز کھیوٚن کیٚنٛہہ. مازَس بیسٹ طٔریٖقہٕ رَننُک چھُ پریشر کُکِنٛگ. پریشر کُکرٕ سۭتۍ چھِ گیس تہٕ پاور تہِ بَچان، ٹایم تہِ بَچان تہٕ بیٚیہِ چھُ ماز تہِ سلامت روزان. پریشر کُکرٕ سۭتۍ چھُنہٕ مازَس یا باقٕے کھٮ۪ن چٮ۪ن سیٖزن منٛز ڈیمیج گژھان کیٚنٛہہ تہٕ زہریٖلی پروڈکٹس بَنان کیٚنٛہہ. لیجہِ منٛز گرٛکھ دیٖدی رَننہٕ سۭتۍ تہِ چھُ ماز ٹھیٖک روزان. اَیر فرٛایر تہِ چھُ اکھ اَصٕل ٹیکنیٖک ماز رَننہٕ خٲطرٕ. یِتھٕے پٲٹھۍ چھُ مایکرو ویو اوونَس منٛز رَننہٕ سۭتۍ تہِ ماز صحت خٲطرٕ ٹھیٖک روزان. زیٖرو اویِل فرٛایِنٛگ پَزِ نہٕ کَرٕنۍ کیٚنٛہہ. تھوڑا بہت تیٖل چھُ مازَس مَتھُن، تَمہِ پَتہٕ چھُ اَتھ مازَس باقٕے مَسالہٕ تہِ مَتھٕنۍ. تَمہِ پَتہٕ چھُ یہِ ماز تقریٖباً 15 مِنٹَن اَیر فرٛایرَس منٛز ترٛاوُن. اَیر فرٛایرٕچ سیٹِنٛگ گژھِ آسٕنۍ 0 ڈِگری سیلسیَس. نمبر 4، کرٛہَن ماز تہِ پَزِ کھیوٚن. کرٛہَن ماز تہِ چھُ صحت خٲطرٕ اَصٕل. اَکہِ ساتہٕ پَزِ میکزِمم 100 گرام کرٛہَن ماز کھیوٚن. 100 گرام کرٛہَن مازَس منٛز چھُ 30 گرام پروٹیٖن آسان. پروٹیٖن سۭتۍ چھِ سانہِ مَسلَس تہٕ سٲنۍ باڈی بَنان. کرٛہَن مازَس منٛز چھُ وایٹَمِن اے اَصٕل کانٹِٹی منٛز آسان ییٚمہِ سۭتۍ سانہِ أچھ چھِ روزان ہیٚلدی. کرٛہَن مازَس منٛز چھُ وایٹَمِن B12 تہِ اَصٕل کانٹِٹی منٛز آسان ییٚمہِ سۭتۍ سون خوٗن چھُ سٮ۪ٹھاہ بَنان تہٕ سون نٔروَس سِسٹَم تہِ چھُ روزان تنٛدرُست. کرٛہَن مازَس منٛز چھُ رایبوفلیوِن، فولِک ایسِڈ تہٕ وایٹَمِن B6 تہِ اَصٕل کانٹِٹی منٛز آسان. یِمو ساروِیو چیٖزو سۭتۍ چھِ سٲنۍ باڈی فِٹ تہٕ ہیٚلدی روزان. کرٛہَن مازَس منٛز چھُ رایبوفلیوِن، نِیاسِن تہٕ وایٹَمِن B6 تہِ اَصٕل کانٹِٹی منٛز آسان. یِمو ساروِیو وایٹَمِنو سۭتۍ چھِ سٲنۍ باڈی روزان فِٹ تہٕ ہیٚلدی.
مینرل تہ کرہن مازس مز اصل کوانٹٹی مز آسان مثال کے طور پر کرہن مازس مز آئرن کاپر زنک تو سلینیم اصل کوانٹٹی مز آسان آئرن سچ سون خون اصل کوانٹٹی مز بنان کرہن مازس مز کولین اصل کوانٹٹی مز آسان کولین سچ سون کرہن ماز ٹھیک روزان تو سون دماغ تہ اصل پٹ ڈیولپ گسان کرہن مازس مز کیلوریز تھوڑا کمی پہن آسان کیونکہ کرہن مازس مز تیوت چرپ آسان کی کرہن ماز بیاکھ فائدہ چھ یت کی اتھ چھ ریٹ تھوڑا کمی پہن آسان پریگننٹ زنین پزی کرہن ماز کھیون کی کیونکہ ات مز وائٹامن اے زیادہ کوانٹٹی مز آسان یم سیت بچس کان پرابلم ہک گسات اتھے پٹ پزی گاؤٹ والین پیشنٹن کرہن ماز کھیون کی کیونکہ ات مز پائرمیڈینس پیورینس زیادہ کوانٹٹی مز آسان یم سیت یورک ایسڈ زیادہ چھ بنان یورک ایسڈ زیادہ آسن سیت چھ گاؤٹ پرابلم گسان کرہن ماز پز گوٹ دہن وہن منٹن آبس مز تراون تاکہ ات نیری ٹیچر کرہن مازک ٹیچر بائل ست آبس مز تران سی بائل آبس مز گسان تو کرہن ماز ٹیچر کم گسان تم پتہ کرہن ماز دہن پندہن منٹن فرائی کرن یہ گھر پین فرائی یا سٹرائر فرائی کرن زیادہ تیلس مز فرائی کرن کی تو زیادہ فرائی ترن یہ نمبر پانچ پہش انگریزی پہ سپلین ونان پوہ تہ کھین خاطر اصل پوہ آئرن رچسٹ سورس تو ام آئرن سی انسانس خون ہران پوہس پزن پیس پیس کرن تم پزی فرائی کرن پوہ ہیکو بزت تو کھیت مگر ات گھس زیادہ سور لارن کی ام مزید گھس اصل پہ بزن ان نیولی گھس کھیون کی پہس مز ٹفٹ سن تو سپلینو پیکٹن آسان یم اینٹی آکسیڈنٹس ام سے اس صحت مند تھانے خاطر ہیلپ فل نمبر شی باقی آرگنن ہند ماز تہ اصل یعنی کہ آرگن میٹ ہیلتھی مثال کے طور پر زیو تہ ہیلتھی زی ٹیسٹ تہ اصل آسان زی مز فیٹس علاوہ پہن آسان تو زی مز مسلز آسان اصل کوانٹٹی مز بک پھول کڈنی ونان یہ تہ ہیکو کھیت ات مز تہ پروٹینز منرلز اصل کوانٹٹی مز آسان ہاٹس کاشر پہ کھش وی انان یہ مسلن ہن آسان یہ اصل یہ پز کھین اتھے پہ پز امن کٹن ہن دماغ تہ کھیون دماغ پز فرائی کرت کھیون ات فرائی کرت واریاہ اصل ٹیسٹ گسان ات مز اومیگا 3 فیٹی ایسڈز آسان یمو سیت سون ہاٹ تندرست روزان بیس لٹن بچن ام اومیگا 3 فیٹی ایسڈز سیت دماغ تہ اصل ڈیولپ گسان چاروائن ہند اندرم تو چاروائن ہند میاد پز وار صاف کرن تم پتہ ہیکو یہ کھیت یہ ہیکو دودس مز رنت یت زن یخنش ونان یا یہ ہیکو دود بغیر تہ رنت نمبر ست واچن انگریزی پہ ٹروٹرس ونان ام تہ کھین خاطر ٹھیک ام تہ پزن کھین ام پہ گوڈ زنس مز زالین تم پتہ پہ امن واریاہن گنٹن گرک گرک دین تم پتہ ام کھینک لائق گسان امن مز کولاجن آسان اس واریاہ گرک دن پتہ نرم گسان تو کھینس لائق گسان واریاہس کالس گرک گرک کرنا پتہ امیک رس تہ مٹان یت زن جلیٹن بنان یہ کولاجن اندرمن تو میادس مز ڈائجسٹ کرت امائنو ایسڈن مز کنورٹ کرنا ام امائنو ایسڈس دوبار جسمس مز کولاجن بنانے خاطر یوزفل کولاجن سیت سن جوڑ ٹھیک روزان ام علاوہ کولاجن سیت سن تم تہ ینگ روزان کولاجن سیت سن اڑجہ تہ فٹ روزان نمبر اٹھ ماز پز پراپرلی سٹور کرن یتھے اکھ جانور مارون ام سن ماز پز پوری طور فرجس مز یا فریزرس مز تراون فرجس مز ہیکو پانچن دہن ماز سٹور کرت فریزرس مز ہیکو ژورن رتن تہ ماز سٹور کرت اگر فریزرک ٹیمپریچر لگاتار مائنس 18 ڈگری روز تو بی اگر فریزر براز بار کھلاون اے نہ کی ماز پز نہ سٹور کرنا برو چھلن کی کیونکہ ام سچ ات زیادہ خرابی گسان جانور مادن پت پز ام سن ماز پوری طور لوکٹن لوکٹن پیسن مز کٹ کرن تو ام پیس پزن ویکیوم سیل ولس لفافس مز پیک کرن ات لفافس پز سوری ہوا کرن اگر ات لفافس ویکیوم اندر کریٹ گس تیل روز میاز زیادہ کالس فریش فریزرس گس بار بار درواز کھولن کیونکہ ام سیت ات گرم ہوا اچان یم سیت مازس تھوڑا بہت گرمک ایکسپوجر گسان ایک پھر یل فریزر مز ماز نیبر کڑو امیک ریمیننگ حص پز نہ دوبار فریزر مز تھاون کیونکہ پتہ چھن ات کولڈ چین مینٹین روزان کی ایک پھر یل ماز کوڑ یہ رنن یہ دوبار ات فریزرس مز تھاون کی اکھ دہ بروہ پز ماز فریزر پریٹھ فریجس مز ٹرانسفر کرن تاکہ ماز گس آست آست وچن اگر فریزر مز ماز ڈائریکٹ کچنس مز ژانو ات مز کی بیکٹیریل اوور گرو گسان یم سیت ات انفیکشن گسنس خطر روزان ام مزید اگر ماز فریزر مز کڑت یکدم گرماو ات چھن تیوٹ ٹیسٹ روزان کی اتھے پٹ اگر تہ ماز چھو رنت سیت پز پوری طور فریجس مز ٹرانسفر کرن یہ ہیکو اکس دون دہن فریجس مز تھت مزید انفارمیٹیو ویڈیو وچنے خاطر کرزیو چینل سبسکرائب